إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما أما بعد قال جل وعلا أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون الذين يقيمون الصلاة ومما رزقناهم ينفقون أولئك هم المؤمنون حقا لهم درجات عند ربهم ومغفرة ورزق قديم وقال بسم الله الرحمن الرحيم إنما المؤمنون الذين آمنوا بالله ورسوله ثم لم يرتابوا وجاهدوا بأموالهم وأنفسهم في سبيل الله أولئك هم الصادقون صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم طهر قلوبنا من النفاق وأعمالنا من الرياء وألسنتنا من الكذب وأعيننا من الخيانة فإنك تعلم خائنة الأعين وما تخفي الصدور اللهم أرنا حق حقا وارزقنا اتباعه وأرنا باطلا باطلا وارزقنا اجتنابه رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما آمين يا رب العالمين محترم سامعین و حاضرین السلام علیکم ورحمۃ اللہ وبرکاتہ یُس زن أسۍ پٔتِم اکھ زٕ جمعہ ووت نفاقس پٮ۪ٹھ کتھ کران یُس زن مےٚ تمہِ لٹہِ تہِ عرض کوٚر کہِ قدرے منفی موضوع تیُتھ موضوع یتھ پٮ۪ٹھ أسۍ کتھ کران چھِنہٕ کینٛہہ عموٗمی طور کیاہ کرٲنی چھُنہٕ اتھ پٮ۪ٹھ بوٗزِو تُہۍ ییٚتہِ بوٗزِو نہٕ تُہۍ کانٛہہ کِتاب اتھ نفاقس پٮ۪ٹھ کہِ نفاق کیاہ گوٚو تہٕ پتہٕ امیُک علاج کیاہ چھُ یا گۄڈنیتھٕے امیِکۍ علامات کم کم چھِ بہرحال اسہِ زون نفاق کتھ چھِ دپان لغتس منٛز تہِ شرعن تہِ بیٚیہِ امیِکۍ علامات کیاہ کیاہ چھِ ٹوٹھ نبی صلی اللہ علیہ وسلم فرماوان یا بذاتہِ خۄد اللہ تعالیٰ قۄرانہِ پاکس منٛز فرماوان پتہٕ کوٚر مےٚ پٔتمہِ تہِ عرض کہِ امیُک اجمٲلی علاج کیاہ چھُ امیُک اجمٲلی علاج زانیو اسہِ کہِ اللہ تعالیٰ سٕنٛدِس کلامہِ پاکَس یعنی قۄرانہِ پاکَس تہٕ بیٚیہِ ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہِنٛدِس سۄن تہِ مُبارکَس تھپھ کَر یہِ چھُ امیُک اجمٲلی علاج امیُک علاج اجمٲلی طور یعنی امہِ نِفاقٕچہِ بٮ۪مٲرۍ نِش نِفاق کیٛاہ گوٚو اَپُز موٗمِن یعنی یُس نہٕ پوٚز موٗمِن آسہِ کینٛہہ دٔمِن الفاظن منٛز جو سچا موٗمِن نہ ہو اس کو مُنافِق کہیں گے آز کل أسۍ ہٮ۪کو تٔمۍ سٕے مُنافِق سُے یِتھ کٔنۍ مےٚ عرض کوٚر بیٚیہِ کاربارَس أسۍ ہٮ۪کو نہٕ کٲنٛسہِ فتوا دِتھ کینٛہہ یہِ چھُ پانَے کَرُن پَنٕنۍ اٮ۪سٮ۪سمٮ۪نٛٹ خبر مےٚ ما چھِ ایٖمانٕچ کمزوٗری مےٚ ما چھےٚ ایٖمانٕچ کمزوٗری جس کہِ ایٖمان کہِ کمزوٗری ہوگی تٔمِس منٛز چھُ نِفاق کیٛازِکہِ ییٚلہِ ایٖمان نیرِ نِفاق اَژِ نِفاق آسہِ نہٕ کِہیٖنۍ گوٚو تَتہِ تَتہِ چھُ ایٖمان کیٛازِکہِ ایٖمانَس سۭتۍ ٹِکہِ نہٕ نِفاق کینٛہہ یہِ چھَنہٕ کَمبِنیشَن پانہٕ ؤنۍ رَلان کینٛہہ ایٖمان تہٕ نِفاق ایکی جگہ نیرِ بہرحال پٔتمہِ لَٹہِ آسہِ تۄہہِ یاد سۄ سورہ حجرات سۄ آیہِ کریٖمہ کَرے مےٚ تِلاوت یَتھ منٛز اللہ تعالیٰ فرماوان چھُ یا رسول اللہ صلی اللہ علیہ وسلم قالت الاعراب آمنا یِم عرب چھِ دَپان یِم زَن بادیاہ نِشیٖن آسان یِم زَن ڈیزٲٹ ڈِولٲرٕز یِم زَن ریگِستانَس منٛز روزَن وٲلۍ چھِ آسان ییٚلہِ حضرت علیہ صلاتُ وسلامَن اللہ تعالیٰ ہَن فتح مکہ تہِ نصیٖب کوٚر چھُ قۄدرٔتی پَتہٕ ییٚلہِ دٔمِن ہُنٛد طاقت وٕچھِتھ پَتہٕ چھِ سٲری دٔچھِنۍ کھوٚورِ یَژھان تَتھ طاقتَس سۭتۍ مُنسلِک گژھُن اگر اَکھ طاقت کامیاب چھُ گژھان اَکھ اِمٔرجِنٛگ فورس چھُ بَنان اَتھ سۭتۍ چھِ لۄکٕٹۍ مۄکٕٹۍ أنٛدۍ یَژھان اَتھ سۭتۍ مُنسلِک گژھُن تاکہِ تِم تہِ گژھن سیٚکیور یِم سٲری عرب آیہِ حضرت علیہ صلاتُ وسلامہٕ نِش
دشن کوبریم قبیل اس آباد ریگستان اس مس یمون ایمان حضرت علیہ الصلوۃ والسلام دست مبارک اس پر گر بیعت مگر یم اس منت تھوان تیس نبی صلی اللہ علیہ وسلم یمون ایمان زان تھو یم منت ها یم اس تتکین تیس نبی صلی اللہ علیہ وسلم ان جتا وان زان اس یند سچ اسلام اس بڑ مہربانی یہ از یند اسلام قبول کرنش اللہ تعالی چھ تتھ من توڑ کران یا رسول اللہ صلی اللہ علیہ وسلم قالت الاعراب آمنا یم اعراب سوتے یتام کی دیوان ی باور کرنا وان کہ آمنا اس اون ایمان ہم نے ایمان قبول کیا تو کیا چھو یا رسول اللہ صلی اللہ علیہ وسلم دپا اس کے اتکن ہم نے ایمان قبول کیا ہم کو یہ چاہیے ہم کو وہ چاہیے اس گسی اتکن اس گسی ہت کن پتہ چھ اللہ تعالی پانے اعلان کران یہ اعلان ہی کہ رب پاک ہی کرت یہ اور کو یہ اعلان کر نہیں سکتا کہ اس کی دلن ان حال چھ زانان فقط فقط ذات پاک اللہ تعالیٰ فرمان قل لم تؤمنو یا رسول اللہ صلی اللہ علیہ وسلم یمن دیو خبر یمن فرمائیو لم تؤمنو تو اینا چون ایمان انمت آپ نے کوئی ایمان قبول نہیں کیا ایسے ہی بول رہے ہو ولیکن قولو اسلمنا مگر تو ہی دبیو اتکن کہ اس کر فرما برداری قبول دیمن الفاظ المز اس کر اسلام قبول اس کور سرندر اللہ تعالیٰ اللہ تعالیٰ بت کن ٹس نبی بت کن صلی اللہ علیہ وسلم ہم نے اسلام قبول کیا ہے یعنی ظاہری ظاہری اسلام کا دپان یعنی ظاہری اللہ تعالیٰ سٹس نبی سبا کر صلی اللہ علیہ وسلم تک دپان اسلام اسلامس مزید نماز پڑھ روز تھو زکات یہ تو ظاہری ہے مگر ایمان نک تعلق دلس سیت اللہ تعالیٰ فرمان یا رسول اللہ وسلم یمن فرمائیو بس ایمان مت جتائیو اس پہ کہ عین اس پہ منتفق گسان آپ نے ایمان قبول نہیں کیا ہے کوئی ایمان نہیں ہے ولیکن قولوا اسلمنا مگر تھی دبو اس کور اسلام قبول بچس مسلمان میں نے اللہ میں چھ مسلمان ناو میون مول موجود مسلمان بچس اسلامی ماحول اس مز ایسا بول تو ٹھیک ہے مگر یہ مطلب کہ بچس مومن پتہ اللہ تعالیٰ پانے فرق ولما يدخل الايمان في قلوبكم یا رسول اللہ صلی اللہ علیہ وسلم من دپیو یمن کمزور مومنن یمن اپوز مومنن وہ نہ چھن تونن دلن مز ایمان سامت کیا ابھی تک تمہارے دلوں میں ایمان داخل نہیں ہوا ہے تو یہ کت چھو کران کلیم کہ اس مومن یہ حالت چھنا اس یہ ذات باری تعالیٰ مفتی اعظم سون ڈکلیئر کران کہ اگر تہندس قول و فعلس مز تضاد آس امی مطلب ایمان چھ تہندین دلن مز آمت کہ تیو زبان دپان کت مگر تک بالکل برعکس کران آپ بالکل اس کا الٹا بولتے ہو تیو اعتقاد کھان چیز مانان مگر عملی طور چھ تک مخالفت کران اس کا مطلب تہندے دلن مز چھ ایمان سامت کیا ولما يدخل الايمان في قلوبكم مگر اللہ تعالیٰ ارحم الراحمین یہ متعلق ٹوٹ نبی فرمان صلی اللہ علیہ وسلم اللہ تعالیٰ ہن کر رحمتس ہت حصہ اک حصہ دتن یت کائنات تمی اکہ حصہ کی وجہ سے چھو تی اک اکس سیت محبت تعاطف کران اک اکس سیت رشتہ نباوان اک یہ فرمو ٹوٹ نبی وسلم اک وحشی درد چھ پنس بچس پالان چھنا تہ وچھو نہ سہ پنس بچس کھمن نہیں وہ دوسرے کو کھائے گا مگر پنس بچس کھین اک وحشی درند پنس بچس پالان یہ اسی رحمت کا ظہور ہے تو نم نمت اللہ تعالیٰ پانس نش ریزرو تھمت قیامت کے دہ پن خاص بندن پہ کرن خاطر یارب یہ وچو تھی اکہ حصہ یوتا اثر آ نم نمت حصہ کیا آسن یا اللہ کرو یہ ہوں تھوڑا تصور کرت امی کتو ایک مطلب اکہ حصہ سے یوتا یہ سر رحمت رب پاک سنس یوتا چھ یوتا محبت یوتا تعاطف یوتا رشتہ یوتا وغیرہ وغیرہ یہ سر ریلیشن نم نمت حصہ یم چھ اللہ تم سی کیا گس یا رب بہرحال اللہ تعالی سن امی ام سی امی رحمت ظہور اللہ تعالی فرمو یا رسول اللہ صلی اللہ علیہ وسلم وان تطیع اللہ ورسوله لا یلدکم من اعمالکم شیئا یمن دی بس معلومات منا چھن تونن دلن مز ایمان سامود کیا اپ تو یا چھ بول دپن اپ نے اسلام قبول کیا ہے اپ کے مسلمان نام ہے غلام رسول غلام نبی غلام فلائن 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 نام ہے مگر ایمان چھ تہندین دلن مز سامت کہ البت میان رحمت تقاض میان عدل و انصاف تقاض رب پاک پانس نت وہ جو چاہے وہ کرے اس کی مرضی میان عدل و انصاف تقاض یا رسول اللہ صلی اللہ علیہ وسلم یمن کمزور مومنن دپیو ان تطیع اللہ و رسولہ
اگر تُہۍ اطاعت کٔرِو اللہ تعالیٰ سٕنٛز تہٕ ٹٲٹھِس رسول سٕنٛز صلی یعنی یہِ تہِ اللہ تعالیٰ ہن فرمو تہِ کٔرِو یہِ تہِ میٲنۍ نبیَن فرمو تہِ کٔرِو صلی اللہ وسلم لا یلت کُم مِن اعمالکم شیء اللہ تعالیٰ نہ کَرِ نہٕ تُہنٛدٮ۪ن اعمالو منٛز رَس تہِ ضایہِ کٲفِر اگر خبر کۭژاہ اعمال تہِ کَرِ تٔمۍ سٕنٛز عملہٕ چھا رۄبَس نِش مقبوٗل نہیں مُشرِق کَرِ کینٛہہ سُہ اوس سب ظاہر رۄبہِ پاک تَتھ چھُ قۄرانہِ پاک دَپان حبا ام منصوٗرا گرد بَنایہِ تِہنٛدٮ۪ن عملن گرد بنا کہِ اُن کو اُڑا دے گا مےٚ رۄبہِ پاک کِتنی بھی بڑی بڑی اعمال ہو مگر یِمن اَپٕز یعنی یِم کمزور موٗمِنن یعنی یِم خٲلی مُسلمان چھِ حقیٖقی موٗمِن چھِنہٕ کینٛہہ اللہ تعالیٰ ہس اللہ تعالیٰ سُنٛد رحم شفقت اگر ہا وۄنۍ تُہنٛدٮ۪ن دِلن منٛز چھُنہٕ پٔزۍ پٲٹھۍ ایمان ژامُت کہِ آپ کمزور ہی ہو چلو ٹھیٖک ہے أسی کمزوری پٮ۪ٹھ ہو مگر دِلس منٛز ژام نہٕ کینٛہہ ٹھیٖک چھُ مگر ظٲہِرن یوٗتاہ مُخالِفت کٔرِو اگر آپ ظٲہِرن اللہ تعالیٰ کی اور اس کے رسول کی اطاعت کرتے رہے صلی اللہ علیہ وسلم آپ کے اعمال اللہ ضائع نہیں کرے گا ادٕ چھُنہٕ تُہنٛدٮ۪ن دِلن منٛز ایمان پیوست گوٚمُت کینٛہہ مگر ظٲہِرن چھُنہ تُہۍ اللہ تعالیٰ سٕنٛز اطاعت کران تٔتھِس رسول سٕنٛز اطاعت کران اخلاص سان ہاونہٕ خٲطرٕ نہٕ کینٛہہ اخلاص سان کرو گے اللہ تُمہاری وہ عباد وہ اعمال بھی قبول کر لے گا پرواے چھُنہٕ کینٛہہ اگرچہِ ایمان چھُنہٕ تُہنٛدٮ۪ن دِلن منٛز پیوست گوٚمُت کینٛہہ ایمان چھُنہٕ ابو بکر صدیٖق سُنٛد ایمان کینٛہہ عمر فاروق سُنٛد ایمان کینٛہہ کویی بات نہیں چلے گا مگر شرط چھُ اللہ تعالیٰ فرماوان کہِ تُہۍ کٔرۍزیو اطاعت ظٲہِرن تہِ اخلاص سان اللہ تعالیٰ سٕنٛز تٔتھِس رسول سُنٛد فٲصلہٕ أسۍ چھِنہٕ مگر تہِ کران ہم تو وہ بھی نہیں کرتے اَسہِ چھُ تھوٚمُت اَسہِ چھُ پَنٕنِس پانَس ٹھیکہٕ دَر سَمجھمُت جنتہِ کیٛاہ ہم تو أسۍ کرو کینٛہہ تہِ أسۍ چھِ جنتس منٛز یِتھ کٔنۍ یہوٗد ٲسۍ دَپان مقال الیت خول الجنت الا من کان حودا او نصارا سورہ بقرس منٛز اللہ تعالیٰ فرمون یا رسول اللہ صلی اللہ علیہ وسلم یِم ٲسۍ چھِ دَپان کہِ جنتس منٛز گژھِ نہٕ کانٛہہ دٲخِل مگر اگر سُہ یہوٗد آسہِ یا نصرٲنی آسہِ جِو اور کرٛسچن اللہ تعالیٰ فرمون تِل کا امانی یوٚہُم یِم حظ چھِ یِہنٛز رایہِ یا رسول اللہ صلی اللہ علیہ وسلم کسی نے ان کو بولا کیٛاہ اللہ تعالیٰ ہن چھا یِمن لیکھِتھ دیُتمُت کہِ تُہۍ ییٚتہِ گٔژھِو جنتس باقٕے گژھِ نہٕ کٕہٕنۍ جنت اور جہنم کا ڈِپارٹمنٹ بیٚیہِ رۄبہِ پاک کہِ ہاتھ مےٚ جس کو چاہے دے جس کو چاہے نہیں دے یہِ آسہِ زِ بہٕ منٛگ یشا وایک پھِرُل یہِ منٛگ یشا ییٚمِس یَتھ ژےٚ مغفرت کَرِ ییٚمِس یَتھ ژےٚ عذاب دِ سُہ چھُنہٕ ڈِپارٹمنٹ سٲنِس اَتھَس کِتھ کینٛہہ مگر بہرحال کینٛہہ چیٖز چھِ اللہ تعالیٰ ہن اصوٗل تھٲیمٕتۍ یُس زَن تٔمۍ سٕنٛدِ پَتہٕ عدلو قِستُک تقاضہٕ پوٗرٕ آسہِ گژھان تیٚلی کَرِ رۄبہِ پاک مغفرت نَتہٕ کَرِ نہٕ کینٛہہ یہِ نہٕ کینٛہہ اَکھ شخص سَمجھِ ہے ہے اللہ تعالیٰ چھُ مغفرت کَرَن وول پَرواے نہ چھُنہٕ کینٛہہ وَلہ بہٕ کَرٕ گۄناہ خۄدا کَرِ مغفرت بھایی خۄدا کے عدل کا تقاضا ہے کہِ وہ آپ سے آپ کے گُناہوں کا حِساب لے یہِ چھُ عدلُک تقاض تیٚلہِ کیٛاہ تیٚلہِ ما دَپٮ۪س فِرعون یا اللہ مےٚ کَتھ چھُکھ حِساب ہٮ۪وان تیٚلہِ ما دَپہِ اِبلیٖس بذاتہِ خۄد یا اللہ مےٚ کَتھ چھُکھ حِساب ہٮ۪وان تیٚلہِ ما دَپہِ ابوٗ جہل مےٚ کَتھ اوس ہیوٚتُتھ حِساب یا اللہ کیوں جب اُن سے حِساب لیا جایے گا باقٕے گُناہگارو سکیو نہٕ ییٚمۍ ییٚمۍ گۄناہ چھُ کوٚرمُت جنت جہنم چلو اللہ تعالیٰ کیٛاہ ہے اُس کا ڈِپارٹمنٹ ہے سُہ چھِ تٔمۍ سٕنٛز مرضی مگر یُس تہِ کُنہِ گۄنہَس منٛز مُلوِث چھُ یُس تہِ قتلہٕ غارتَس منٛز مُلوِث چھُ یُس خصوٗصی طور موٗمِنن ہُنٛد قطرِ پتر کرنس منٛز مُلوِث چھُ اگر سُہ بذاتہِ خۄد مُسلمان تہِ کیٛازِ آسہِ نہٕ أسۍ دَپو نہٕ چلو جنت جہنم اوکے رۄبہِ پاک کیٛاہ ہاتھ مےٚ مگر تُہۍ چھِو ہٮ۪کان تصوُر کٔرِتھ تٔمِس ترٛاوِ رۄبہِ پاک العدل چھُ میون رۄبہِ پاک القسط دِجسٹ تٔمِس چھُ عادل چھُنہٕ کٕہٕنۍ اس کے عدل کا تقاضا ہے کہ وہ اگر ایک گناہ گار سے پوچھے تو دوسرے گناہ گار سے بھی اس کے گناہوں کے بارے میں پوچھے گا اس لیے یہ خیال تھاؤن یا ولا کینہ چھُنہٕ پرو پرواے یہِ چھِ تہِ چھُ مٔتہِ چٲنی اَسہِ چھُ جنت گٔنڈِتھ ایسا غلط خیال ہے اللہ تعالیٰ فرماوان اطاعت کٔرِو اللہ تعالیٰ سٕنٛز تہٕ تٔمِس رسول سٕنٛز صلی اللہ علیہ وسلم یہِ چھو ییٚمہِ کَتھِ ہِنٛز ضمانت کہِ اللہ تعالیٰ کَرِ نہٕ تُہٕنٛدۍ اعمال ضایہِ کینٛہہ وۄنۍ سَمجھتو خۄداے سٕنٛدۍ پاس اَتہِ مےٚ کوٚر نہ عرض اَتھ چھِ أسۍ دَپان مفہوٗم مُخالفہ یعنی کُنہِ چیٖزُک اُلٹہٕ سَمجھُن کسی چیٖز کا اُلٹا سَمجھنا اللہ تعالیٰ کیٛاہ فرماوان فرماوان یا رسول اللہ صلی اللہ علیہ وسلم یِمن دٔپِو اگر تُہۍ تُہنٛدٮ۪ن دِلن منٛز چھُنہٕ ایمان ژامُت کینٛہہ نو پرابلم مگر ظٲہِرن اگر تُہۍ اخلاص سان اللہ تعالیٰ سٕنٛز اطاعت کٔرِو تہٕ تٔتھِس رسول سٕنٛز اطاعت کٔرِو صلی اللہ علیہ وسلم اللہ تعالیٰ کَرِ نہٕ تُہنٛدٮ۪ن اعمالو منٛز کانٛہہ تہِ چیٖز ضایہِ اتھ سَمجھو اُلٹہٕ ابھی تک تُمہارے دِلو مےٚ ایمان داخل نہیں ہوا ہے اور ظاہِرن بھی تُم اللہ کی اطاعت نہیں کر رہے رسول کی اطاعت نہیں کر رہے اللہ تعالیٰ کیٛاہ کَرِ تُہنٛدٮ۪ن عملن ضایہِ استغفر اللہ اللہ آپ کے اعمال کو ضایہِ کر دے گا اللہ آپ کے اعمال کو ضایہِ کر دے گا آپ تُہنٛدٮ۪ن دِلن منٛز چھُنہٕ ایمان ژامُت کِہیٖنۍ نہ چھُو تُہۍ ظٲہِرنٕے
Allah Ta'ala says itaat karan na kaitis Rasul says itaat karan sallallahu alayhi wa sallam. Allah Ta'ala aapke amal guzaya karega kitni bhi badi badi amle ho. Allah Ta'ala rishun. Khuda wa ta'ala rishun. Inna Allah ghafoorur raheem. Beshak shu Allah Ta'ala maghfirat karan wol. To waariya zyada raham karan wol. Behral. Ijmali torit kemi padment arz kor. Ami nifaquk, ami bemari, ami cancerous disease. Ami kus ilaaj chu sushu. Kitabu sunna ta staf karay. Allah Ta'ala has Allah Ta'ala sun damn ratun ve tehtis nebi sun damn ratun sallallahu aleyhi ve sellem. Ami bemari hun ilaaj chu tehtimiz bas. Ami bemari hun şifa bekhin beyi hekini beyi kulmaz resim. Fatı farmaman muhtemani karo amiş tafsili kahraz kan. Allah Ta'ala farmaman. İnnemel mu'minun ellezine izâ zükirallah. Çünkü ilaaj, ami nifakuk. Tafsili ilaaj. O tanıyoruz icmuili. O anca tafsili. Ya Resulallah sallallahu aleyhi Mumin hesi miyin? Yani mekor mumin çözme. Baraks karan kanun istimal münafıksın. Münafıku apuz Müslüman. Gottret. Yüzden zahiri Müslüman çö. Magar batri torçunu iman. Valamma yedkulil imanu fi kulubiku. Dinler dilen masulü iman kubu zamut. Kihin. Mumin çöz baraks. Jiske dil me iman dakil ho gaya hai. Yani just münafık çö. Kiyan. Yemsiniz dil asmaz nifak çö. Kiyin. Dihins kaslatı bu çö. Kiyat. İnnamal mu'minun. Beşek mumin bandı meyen çittimay Allezine izâ zükirallah Çittimay yiman bitkeni Allah talasın tazkiriyi karmı Cinke samini Allah ka bayan kiya jayega Cinke samini Allah ka zikr ho Zikr kuş Kur'an-ı Pak yi parnı Ahadisi mübarka yin parnı Allah talasın katin bayan karnı Vajilat kulubuhum Tihind dil şi tar taravan Ya Rab Açın zah ہماری آنکھیں کبھی تر نہیں ہوتی قرآن پڑھتے میرے نبی کی بات پڑھتے پڑھتے ہوتی ہے کبھی نا تاچھو وجہ کیا اس کی سانے دلن مسلم ایمان زامت کیے اگر ایمان آسا وجلت قلوبهم تیندن دلن مسلم کوپ پردے گسان تر تر بات قرآن پاک اچھ عظمت یت قرآن پاک اک تذر یت اللہ تعالیٰ سنی ذکر اک تذر یت وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُ پتیلے اللہ تعالیٰ سنس آیات تمن پہ پڑھنے چاہیے مان ویو بوجھو قرآن پاک کیا چھو تی دپان اتکن چھو کارن اتکن چھو نہ کارن زادتہم ایمانا تیندس ایمان اس مجھے اضافہ گسا ان کو ایسا لگتا ہے یہ بہت اس کیا گسن میرے ایمان میں بڑھوتری ہونے لگی وَعَلَىٰ رَبِّهِمْ يَتَوَكَّلُونَ تم چھ بے پنس ربس پٹ آسان توکل کرن ویل بروس کرن ویل تم چھ پنن ذرائع پر بھروسہ کرنے والے آسان وہ اپنے ذرائع پہ بھروسہ کرنے والے نہیں ہوتے تم چھ امریکہ پر تو ہندوستان پر بھروسہ کرنے والے آسان کیا تم چھ ورلڈ بینک اس تم آئی ایم ایف پر بھروسہ کرنے والے آسان کیا وعلی ربہم یتوکلون تم چھ رب پاک پر آسان توکل کرنے والے تم چھ یور تر ہت تر آسان تب بھی اپنے ہتھیار پہ بھروسہ نہیں رب پاک پر بھروسہ اور چھ ساس آسان یور چھ آسان سجی ساس اور چھ زلا چھ آسان تب بھی اپنے آپ پہ بھروسہ نہیں حالانکہ کام اسی توت رب پاک اس پر بھروس یہ تو مومنین کی شان ہے وعلی ربہم یتوکلون یہ قرآن میں عرض یو سی ایمان بڑھن تو ایمان گٹن ام ایک احساس و سد صحابت نسان سو واقعہ آج تو یاد میں چھواری لیکن گم آسان غالباً یہ جمعہ بروح تو قرآن بیان حضرت حنزلہ رضی اللہ تعالی عنہ کاتب وحی اس بینس نبی سن صلی اللہ علیہ وسلم حضرت علیہ الصلوۃ والسلام نے اس کمو بیس ژجی کاتب وحی اس ٹوٹلی ساران خاص طور پر پنو صحابہ مز یمس لیکھن اصل پہ تگان جو زن بڑ بروس مند حضرت حنزلہ تو تم بروس مند صحابیوں مز صحاب چھ سری بروس مند وہ لکھائی مز کیا ام سات گسا ہیور بن لیکھنس مز حنزلہ اس ایکوریٹ لیکھنس مز یعنی اس کو ایسی لکھ امس کتابت اس مجھ غلطی گسان کیا نا چھو ناوز باللہ نتے سری الصحابہ کلہم عدول سری چھ عادل سری چھ یسی نیکو کار سری صحاب مگر کتابت چھ الگ کات کتابت چھ الگ کات نیکی گئی الگ کات نیک سری کتابت اس مجھ حضرت حنزلہ رضی اللہ تعالیٰ عنہ اکلے دی آسان گرس نبر کنی نافق حنزلہ نافق حنزلہ حنزلہ کو منافق حنزلہ کو منافق پانس پانے حنزلہ گو منافق حنزلہ گو منافق کچھ یہ کاتب وہی مینس نبی سن کاتب ہے یہ منافق ایسا کھا نافق حنزلہ اور چھو ابو بکر صدیق نیران اے حنزلہ اوشن بوزن
Abu Bakr said, hey, guru, and that cow. It's cash bonus. The one bushes munafi catalyst. Abu Bakr Siddiq, to show pada, yell husband Turkish, Nabi Sinis Darbaras was asked and treated. Zadatum imana. وإذا تليت عليهم آياته زادتهم إيمانا يلي تمن الله ترى زيد آيات بارنش إيمان تينن إيمانا نمشي إضافة كسان وشوف كتك يلي حزب تيرتس نبي سينس دربار اسمه سوش آسان صورت تينس حضور اسمه سوش آسان مچو براسان إيمان كن على درجات ان پرشوش آسان روحانيت كن على درجة بچو سنبدان مگر يلي بنيران چس تينس نبي سينس حضور بك صلى الله عليه بچو سپانن گار واتان مهز كسان سوري مشت من هذا روزان سو حیات برقرار کی سو کیفیت برقرار کی نافق حمزلہ گو منافق یعنی امس باسان کیا تھانیت گو مینز دلس بکیا چھس ایکسی ڈینجر روزان ات کے مٹی چھس نبی می کیا چھ ایمان اس مز ہوری ارت کمی گسان اگر ہمی وقت تی چھس نبی سنس دربار اس مز ایمان اس میں ہائیسٹ لمٹن پٹ یہ کیا زوت واپس گراف کیا گو ڈاؤن حضرت ابو بکر صدیق فرمان ای هنزارا میتیشی یک هزار اینا چنی تیود کی یا چن میتی تلات تلی ماشون میتی نعوذ بالله خاکم بادا هم تلی ماشون ابو بکر صدیق تن منافق گمت نعوذ بالله چلو هم دونو نبی صلی اللہ علیہ وسلم سے پوچھتے یم چن نیوان تشریف دونوی پیوچس نبی صلی اللہ علیہ وسلم شوان نافق هنزلہ شو دید پر بی یا رسول اللہ صلی اللہ علیہ وسلم هنزلہ گو منافق یوتا چھو احساس پنی ایمان کی راونک میں کورنا تم دا عرض کہ چوری ہند احساس آئس تمسی یمس گرس مز کیا مال آئس یمس گر خالی آئس سو اگر یل تر تمس کیا گرین سو دپ ہتا چور چھ پاگل سو اچ مینس ہت گرس مز شکس ہت چور کیا کر رہے اچ مینس گرس مز جس کے گھر میں کچھ ہو اسی کو خوف ہوگا توے چھ ایوانی فرمان کہ نفاق نش سو معمون آسان جس زن منافق چھ آسان مگر جس مومن چھ آسان سو چھ خائف آسان امی نفاق وہ ڈرتا رہتا ہے اپنے ایمان کی چوری سے ڈرتا رہتا ہے حضرت علیہ الصلوۃ والسلام فرمائے ماہ کو عربی پر چھپ کر کیا دلیل پہلے مجھے بولو تو صحیح کیا بات ہے بھائی تجھک دبان تجھک منافق کیا بات ہے طور چھ بیان کران واپس ابو بکر صدیق کیا رسول اللہ صلی اللہ علیہ وسلم یہ اس اتکن عرض کران کہ یل بہ تہس حضورس مس آسان مے چھ ایمان آسان درجاتن پٹھ بچس تھزرن پٹھ آسان مگر بچس واپس پن گھر نمان تشریف نمن نیران چھس پن شرین بوتن سے رلان مے چھ گسان سوری مشت کیفیت سیم روزان کہ مہز گو اس لیے دپان بہ گوس منافق حضرت علیہ الصلاۃ والسلام امس فرمان یا حنزلہ ساعتا فساء اے حنزلہ چما کسی رائے چھ منافق نہیں نہیں ہاں تم میرا کاتب وہی ہے منافق سوال ہی نہیں ساعتا فساء کن ویزی ہوت گر کن ویزی یت گر واللہ خدا سن قسم اگر تھی تت کیفیت مز روزو نبر تف کیفیت مز تھی مینس دربار مجھ لساف ہت کم الملائکہ تہ کر ملک اتواس تہ کر ملک اتواس وہ تمہارے سامنے پیدا ہوں گے ظاہر ہوں گے اور تم کو ہینڈ شیک کریں گے تمہارے ساتھ یعنی تھزرن پہ وتو تھی نا ہوں سیم درجس پہ روزت یہ مون نبی فرماؤں سن یل تھی اللہ تعالیٰ سن ذکر کرو ایمانس مز گھے بڑوتری ذکر ترو ایمان گھس کم ذکر ترو ایمان گھس کم ات فرماؤں عبداللہ بن عمر عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماؤں الگنا یم بت النفاق فی القلب کما یم بت الماء الزر موسیقی چھ دلس مز نفاق تتھے کن وبداوان ات کن آب چھ کلین تو کتن وبداوان یا رب عبداللہ بن مسعود رضی اللہ تعالی عنہ تیچس نبی سنگ تھک پایا صحابی مز کیا فرماوان نفاق نفاقس چھ وبداوان کیا کس غنا غنا گو موسیقی موسیقی چھ نفاقس ات کن وبداوان دلس مز ات کن آب چھ وبداوان کات یا کیا کلین کچن وبداوان پتہ فرماوان و ذکر یم بت المان فی القلب کما یم بت الماء الزر تو اللہ تعالیٰ سو ذکر کرن تم سز یاد کرن چھ دلس مز ایمان ات کن وبداوان ات کن آب چھ وبداوان کلین تو کچن یعنی ایمان چھ مخالف کت ایمان چھ مخالف نفاقس نفاق چھ بڑان موسیقی سیت ایمان چھ بڑان ذکر اللہ سیت یعنی اگر اسی پنس پانس نفاق نش نجات چھ دیاوناون
ہم کو لازم ہے کہ ہم اللہ کا ذکر کرتے رہے, اٹھتے بیٹھتے سوتے جاگتے ذکری ذکر رب پاک سن. یوتا ذکر کریو تیوتا گسی سانین دلن مز ایمان. ولما يدخل الايمان في قلوبكم مصداق قسمنا اسكي بلكي ايمان شو سانن دلن مزداكل مكر عرض يلي ايمان سانن دلن مزداكل گسی نفاق نيري پاني نفاق نيري پاني ان گڈ نو طریقہ اللہ تعالی سن ذکر کر اللہ تعالی کو یاد کرتے رہو. یوتا تو یاد کریو رب پاکس شیطان روز تو نش دور شیطان روز تو نش دور. اچھا پتہ فرمون اچھت یہ سورہ انفال ابتدائی آیت تریم آیت مز الذين يقيمون الصلاه بياق مرهم امن نفاقك علاج الذين يقيمون الصلاه يمزن نماز قائم قرانچ يعني نفاق علاج ہے. ومما رزقناهم ينفقون اصل علاج نفاقك انفاق اور وہ ہمارے دیے ہوئے رزق میں سے خرچ کرتے ہیں. یمچن کنجوس کی یمچن مال دبو تھان کی بلکہ امکی نفاق کی علاج خاطر جو زانی کمزور ایمان ان دلن مس اس کے علاج کے لیے اللہ کے راہ میں خرچ کرتے رہتے یم چھ خوب خرچ کرنا روی پاکس یعنی نفاق کا علاج انفاق نفاق کا علاج انفاق انفاق فی سبیل اللہ نفاق یعنی اپس اپس مسلمان اپس مومن امک علاج اللہ تعالی سے بچ مس خرچ کر یہ ایک علاج ہے. گو ذکر اللہ نماز قائم کرن بے انفاق یم ترہ علاج بچس آز جو زن قرآن پاک اسمس اللہ تعالیٰ اسے پتنا تفصیلی طور فرمان چو امی نفاق نش کتکن نیو تی نجات کتکن کریو خوز. بہرحال کہتی چی یہ اتکن سفینے نوح اس نوح علیہ السلام ناو تاتمز یمیس یمیس اجازت آو کھسنوک دن سوی بچو شاز کن نا وہی بچ گیا جو اسنا اس کشتی میں چڑا سانی خطر چی سفینے نجات قرآن پاک تہ ٹھس نبی سن سنت صلی اللہ علیہ وسلم یس یس ات تھپ روز کر سہ بچ مختصر کت چی کس سا مختصر یس زن قرآن پاکس روز تھپ کر زن ٹھس نبی صلی اللہ علیہ وسلم سند دامنس روز تھپ کر یہ سانہ خطر سفینہ نجات یس ات مز خود بچو یس تو خود سہ گو غرق وہ غرق ہو جائے گا اللہ تعالیٰ رچی. بہرحال مزید وچو اللہ تعالیٰ کیا چھ اس فرماون دم لٹ بیز اللہ اس کیا مزید انسٹرکشن احکامات اللہ تعالیٰ دان کم دوا اسہ اللہ تعالیٰ سانین من بیمار دلن ہند اللہ تعالیٰ فرماوان یا یہ فرماوان کہ کیا کریو تھی ات یہ مرضس دور کرنے خطر انشاءاللہ سو وچو دیمی جمعہ پہ آز کر ویٹ اختتام واخر دعوانا ان الحمد للہ رب العالمین. اللهم لا تدع لنا ذنبا الا غفرته ولا هما الا فرجته ولا كربا الا نفسته ولا دينا الا قضيته ولا مريضا الا شفيته. حاضر قابل مزمن بمار اللہ تعالیٰ بخش شفا کامل تو عاجل یم تہ سانہ اموات بن کر مغفور و مرحوم جنت الفردوس کر عطا تہذ قبر بنائیں جدہ کے باغ مز باغ پن دیدار ست کر مشرف تٹھس نبی صلی اللہ علیہ وسلم شفات کر نصیب حوض کوثر تریش کر نصیب پولیس راتک مرحل کر آسان یم یم تہ سوال دعا کورم اللہ تعالیٰ کر تہ نیک حاجات روا اگر بیمار شفا کامل عاجلہ بخشک اگر کیا چھت ناؤ کن بدل مصیبت اس مش مبتلا اللہ تعالیٰ کر تمہیں مصیبت مز بس تو سلامت پہ شفا کامل تو عاجل بخش اگر مش اخ عزیز رشتہ دار بیمار سہ انتہائی زیادہ بیمار اللہ تعالیٰ بخش شفا کامل تو عاجل اس یہ اللہ تعالیٰ سن رحمت گھس مایوس گھن کی اگر ٹرمنلی ال ڈاکٹر لکھن تمس یہ سا انآپریبل مگر رب پاکس ہر یہ بڑ کت ایسے ہوئے موجزاتی طور یم زن ٹرمنلی ال اللہ تعالیٰ بخش تمہیں شفا کیازک شفا کم سنس دستس مز رب پاکس اللہ تعالیٰ کن دعا گو اگر اس مز ٹرمنلی ال اللہ تعالیٰ بخش شفا کامل تو عاجل شفا کامل تو عاجل بخش صبر دینس ات بمار پہ تم سنس اہل و عیال سے دن صبر یم سن پتمس ہفتس مز اگر کنس انتقال کور مغفور و مرحوم کرنس جنت الفردوس کرنک عطا واخر دعوانا الحمد للہ رب العالمین.